از زبانہِ قۄدرت گوم گوشن۔ از زبانہِ قۄدرت گوم گوشن۔ رسوٗلِ اکرم پٲدٕ کوٚرنم صلی اللہ علیہ وسلم۔ صلوات سوزان چھُس دم بہ دم۔ یا نبی، ژٕے چھُکھ مےٚ تن تہٕ من، أنٛدروٗن بیرون ژٕے شیر ہم۔ سُہ اوس ہاکہٕ باریُک، تٔمِس اوس یہِ حظ یہِ، تٔمۍ ووٚن، مےٚ مۄیہِ بیٚنہِ اَمہِ سۭتۍ۔ مےٚ دوٚپمَن، تی ووٚن، دوٚپُن، مےٚ مۄیہِ بیٚنہِ اَمہِ سۭتۍ، ژٕ مَرَکھ نہٕ کینٛہہ۔ پَتہٕ لوگ مےٚ تَس دام، پھوٚٹُس، پَتہٕ اوس، مٲنۍ تو تُہۍ، ہورٕ چھِ شانَن منٛز، یورٕ چھُ دِل، یورٕ چھُ دِل، تیوٗتاہ چھُ تَتھ یوٗت خواز گژھان پَتہٕ، ییٚلہِ سُہ پھٹان چھُ۔ تَتھ چھِ خواز گژھان۔ پَتہٕ پاکھ واکھ وغٲرٕ نیران تہٕ بہرحال گژھان ٹھیٖک۔ تہٕ خۄدایَس کُن شُکُر، یۄس اَسہِ دوا پٲٹھۍ لٲج یا دِژٕس خۄداے سٕنٛدِ رضاہت، سُہ گوٚو ٹھیٖک۔ یہِ چھِ تی دوا، یِم دوا تہِ چھِ مےٚ پَچھان، ییٚکیٛاہ مےٚ نِش وٕچھِو، مےٚ چھِ ڈیرَن کیٛاہ دوا، اگر ژٕ وٕچھُکھ نا، ییٚکیٛاہ چھِ یِم چھِ ڈیرَن منٛز۔ نتیٖجہ یہِ چھُس بہٕ زانان، مگر یہِ پھٮ۪پھُر چھُس بہٕ وٕچھان۔ یہِ تہِ چھِ مےٚ پَتہ، ییٚتہِ تہِ اگر آسہِ، یہِ گوٚو لَبُل، ییٚتہِ تہِ اگر آسہِ، سیٚدِ اگر آسہِ، تیٚلہِ چھُ ٹیٚنٛڈۍ کھاو۔ اگر یُکُن پَہَن گژھِ زٲلۍ پیٖر، اگر ییٚتہِ تہِ آسہِ، تیٚلہِ آسہِ پُشتہٕ پاے۔ اگر ییٚتہِ تہِ آسہِ، تیٚلہِ آسہِ تِمبُر۔ بہٕ چھُس دَپان یِہوٚے، بہٕ کَرٕ یہِ ریکارڈ ہَن پَنٕنۍ قٕسٕم گژھٕنۍ یہِ، تاکہِ زِندٕ روزٕ بہٕ۔ مثلاً ییٚتٮ۪ن یِمَن شُرٮ۪ن منٛز کُنہِ ساتہٕ ما پیٚیَکھ یاد بَب، دَپان، ہے بَبَس وٕچھ ہا، بَب کیٛاہ اوس وَنان۔ یا میون پٔتِم نفر ما آسہِ کانٛہہ، سُہ تہِ وَنہِ، چھُنہ مثلاً۔ بہٕ دَپہٕ ہے، بہٕ وَنہٕ، بہٕ اَنہٕ ہا کیٛاہ گام، طٲلب بَنَکھ بہٕ سٲری، وَلہٕ بِہِو مےٚ نِش۔ خاموش۔ فقیٖر پاکَن چھُ ووٚنمُت، یہِ کر، یہِ کر۔ اگر سُہ وَنٮ۪م نہٕ کینٛہہ کر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ساروی برونٛٹھ پَرو أسۍ درود شریف، اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما۔ آز کوٚر اَسہِ مُلاقات حضرت غلام محی الدین غمگیٖن صٲبَس سۭتۍ۔ یِم چھِ اَکھ صوٗفی بُزرگ تہِ، بیٚیہِ چھِکھ یِمو صوٗفی شاعری تہِ کٔرمٕژ، یَتھ منٛز یِمو 400 پٕلس غزلہٕ چھِکھ پننہِ لیچھمٕژ۔ بیٚیہِ چھِ یِم حکیٖم تہِ۔ واریاہَن جایَن ہٕنٛدۍ لوٗکھ چھِ اور واتان، تِم چھِ اَتہِ علاج کرناوان۔ خۄداے سٕنٛدِ فضلہٕ سۭتۍ تہٕ پتہٕ أہنٛدِ دوا سۭتۍ چھِ تِمَن فرق گژھان۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو تہٕ تُہۍ کَتہِ چھِو روزان؟ حضرت، مےٚ چھُ ناو حاجی غلام محی الدین پرے۔ اہن حظ۔ غمگیٖن ناوٕ سۭتۍ چھُس بہٕ اَتھِ زانان چھِم لوٗکھ۔ غمگیٖن۔ غلام محی الدین غمگیٖن۔ تہٕ روزان کَتہِ چھِو یَتھ جایہِ؟ روزان چھِ آز سید محلہ، ٲسۍ کھوسہٕ محلہ۔ کھوسہٕ محلہ چھِ روزان۔ آز چھِ بسان سید محلہ۔ ٹھیٖک۔ حضرت، تُہۍ کَتہِ چھِو زامٕتۍ تہٕ تُہٕنٛز پرؤرِش کَتھ ماحولَس منٛز؟ حضرت، أسۍ چھِ ہوجنَس منٛز کھوسہٕ محلہ تَتھ وَنان، تَتہِ چھِ تولُد سَپٕدمٕتۍ۔ اہن حظ۔ حضرت، 50 آس پاس۔ اہن حظ۔ 50 آس پاس، 1950، 50س منٛز چھُس بہٕ زامُت حظ۔ حضرت، پَتہٕ رُچھاس بہٕ مٲلۍ ماجہِ، مثلاً، اَسہِ سۭتۍ ٲسۍ بٔڑ فیملی ٲس اَسہِ، واریاہ فیملی۔ بہرحال، پَتہٕ سبقَس گوس بہٕ، مگر ہیوٚکُس نہٕ پٔرِتھ۔ کینٛہہ۔ تیوٗت ہیوٚک نہٕ پٔرِتھ، کیٛازِ گَرِ اوس بوٚڑ بارٕ کارخانہٕ تہٕ ہیوٚک نہٕ پٔرِتھ۔ پَتہٕ حضرت توٚتُس بہٕ گَرٕکِس یَتھ کاربارَس سۭتۍ تہٕ مگر یہِ اوسُم شوق گٮ۪ونَس سۭتۍ اوسُس سکوٗلہٕ منٛز تہِ آسان۔ سکوٗلَس اوسُس 2 ؤرِیَن، 3 ؤرِیَن پَران، مگر تَتہِ اوسُس بہٕ ژیٖرۍ رِسَس پٮ۪ٹھ، یُس رِس ٲس آسان، تَمہِ دۄہ ٲسۍ وَنان چھُٹی کاجہِ پٔتۍ۔ پَتہٕ ٲسۍ دَپان، یہِ ہسا یِتھ پٲٹھۍ لٲگِو سا گٮ۪وناونہِ۔ اوسُس بہٕ لاگان، مگر مےٚ اوس حلقہٕ جان، زبردست۔ کیٛازِ اگر بہٕ وٕنکیٚس تہِ بانٛگ پَرٕ تہٕ خلق چھِ آسان وٕچھان، یہِ کُس چھُ۔ نہ، مثلاً، تہٕ بہرحال پَتہٕ اوسُس بہٕ، اَتھ اوس مےٚ قۄدرٔتی خۄے تہٕ مگر مول اوسُس مےٚ جنتی، سُہ اوس ستار صٲب ژَکلِس نِش گژھان۔ ستار صٲب ژَکل۔ ژَکل۔ ژَکلیُک۔ رفیع آبادَس۔ آ، بارہمولہ۔ بارہمولہَس منٛز۔ حضرت بنٛدو، پَتہٕ ووٚن مےٚ تٔمۍ، دوٚپُن، ہے، اَمہِ وَرٲے روٗزۍ نہٕ کینٛہہ، پیٖر کٔرۍ زِ۔ بہرحال، خۄدایَن کٔر یٲری، مےٚ تہِ کٔر خۄدایَن یٲری پَتہٕ، کیٛازِ بہٕ روٗدُس پَتہٕ، گوس، واریاہَن جایَن گوس۔ مگر پَتہٕ اوس مےٚ دوست اَکھ، تٔمۍ نیوٗنَس بہٕ پَتہٕ حظ احمد شاہ، یَس وَنان چھِ اَمہٕ صٲبہِ سَد۔ اَمہٕ صٲبہِ سَد۔ سُہ چھُ حظ لال بازر اوس سُہ قیام کٔرِتھ، آز چھُ سُہ سُدربل، آستانہِ عٲلی تٔمۍ سُنٛد، سُہ چھُ سُدربلَس منٛز۔ بہرحال، بہٕ اوسُس تٔمِس سۭتۍ وۄتھان بیٚہان، خدمت کٔرمٕژ، مےٚ تہِ اوس ٹوٹھ زبردست۔ تہٕ پَتہٕ اوس تٔمِس طٲلب کٲفی، مگر سٲری زبردست طٲلب، وٕنکیٚنَس تہِ تِمَن چَلُن سارنٕے۔ مگر پَتہٕ کوٚر حظ تٔمۍ کٲم، اَسہِ اوس ییٚتہِ کُے اَکھ، تٔمِس وَنان فقیٖر عبدالرزاق شوگوٗ صٲب۔ سُہ روٗد پَتہٕ، گٔڑۍ گٔڑۍ آیہِ تٔمۍ سٕے کَرنہٕ عطا۔ تہٕ سُہ روٗد اَسہِ ییٚتی۔ سُہ اوس نہٕ، مثلاً، سُہ تہِ اوس یورَے گامکُے، اَسہِ ہمسایہِ اَپارِ بَسان، ییٚتہِ اَپارِ حظ۔ پَتہٕ کٔر کٲم، اَسہِ وُچھ نا، ہُمۍ تھوٚو، دوٚپُن، "نسا اوٗرۍ گٔژھِو وۄنۍ۔ ییٚتہِ چھِ خلقَن رۄپیہِ لَگان یور، گامکٮ۪ن یِنہٕ، تہٕ لہذا چھُ یہِ تٔتی سورُے۔ اللہ اللہ خٲر۔" پَتہٕ کوٚر تِمو بِچارو، مثلاً، جنتِیَن نقل، تہٕ پتہٕ مان تہٕ روٗد رزاق صٲبٕے پتہٕ اتھ چلاوان تہٕ وٕنکیٚس تہِ چھُ چلاوان سُے۔ وٕنکیٚنس تہِ چھُ تۄہہِ رہبر آ، رزاق صٲبٕے۔ رزاق صٲبٕے، آ۔ رزاق صٲبس ورٲے چھُنہٕ وٕنکیٚس کانٛہہ، آ۔ بِلکُل۔ بِلکُل، آ۔ تہٕ پنُن عیال کیٛاہ چھُ تۄہہِ؟ پنُن عیال چھُ اَسہِ وٕنکیٚنس، بہٕ چھُس پانہٕ، بیٚیہِ چھَم خانہٕ بیٚیہِ چھُم لٔڑکہٕ، أمِس چھِم لٔڑکہٕ زٕ، بیٚیہِ چھُس کورِ بَچہِ، بیٚیہِ چھِ نۄش۔ بٲے بارٕنۍ ٲسۍ أسۍ واریاہ حظ، تہٕ الگ الگ گٔے پَتہٕ واریاہ، أسۍ چھِ پانٛژھ شےٚ بٲے بارٕنۍ، وٕنکیٚس پانٛژھ بَسان ییٚتی۔ ییٚتی چھِ بَسان پانٛژھ۔ أکِس اوس ناو غلام محمد پرے، بیٚکِس اوس محمد سلطان پرے، بیٚکِس غلام نبی پرے، یِتھَے پٲٹھۍ۔ تہٕ بہٕ اوسُس غلام محی پرے۔ نتیٖجہٕ درٛاو الگ الگ گٔے نا، تہٕ مگر بہٕ روٗدُس ییٚتھۍ سۭتۍ، کیٛازِ بہٕ اوسُس تَتھ منٛز تہِ ییٚتھۍ سۭتۍ پَکان۔ ییٚتھۍ سۭتۍ۔ آ، بہٕ اوسُس ٹَکہٕ۔ بچپنسٕے منٛز گوٚو تۄہہِ ییٚمہِ آ، بچپن۔ یعنی مٲنۍ تو تُہۍ، حجس چھُس بہٕ فقیٖرنٕے سوٗزمُت، احمد شاہنٕے۔ حضرت 86 منٛز اوسُس بہٕ حجس۔ مگر کِتھ پٲٹھۍ اوسُس بہٕ حجس؟ یعنی بہٕ اوسُس حجس گژھُن، بہٕ گوٚوُس پٔتھرِ حجس۔ یعنی ہوٲیی نہٕ، اَسہِ آیہِ تہِ ٹِکٹ سۭتۍ، تٔمی اوس ووٚنمُت، "ژٕ گژھ پٔتھرِ۔" پَتہٕ گٔے ییٚتِکۍ واریاہ تور ٹِکٹہٕ خٲطرٕ، بہٕ گوٚوُس نہٕ تور کِہیٖنۍ۔ تٔمۍ اوس مےٚ ووٚنمُت، "ٹِکٹہٕ یِنہٕ تور وَسَکھ۔" پَتہٕ ییٚلہِ تِمَے آیہِ شامَس بٲگِس، دوٚپُکھ، "ہے، حاجی صٲبا، مےٚ کیٛاہ؟" دوٚپُکھ، "ہے، مُبارک۔" مےٚ کیٛاہ دٔلیٖل؟ دوٚپُکھ، "تۄہی دۄن بوزنایو ٹِکٹ۔" یہِ چھُ فقرت، یہِ چھِ کرامات تٔمۍ سٕنٛز۔ پَتہٕ وٕچھان، پَتہٕ گٔے أسۍ خۄدایَس حوالہٕ، کوٚر حج۔ لۄکچارٕ پٮ۪ٹھَے چھُ مےٚ اوسمُت یَتھ سۭتۍ لوے کھوے۔ یہِ چھِ اَکھ أکۍ فردَس پَتہ۔ مگر اَکھ چیٖز چھُنہٕ مےٚ کینٛہہ، بہٕ دَپُن چھُنہٕ مےٚ، نہ۔ بیٛاکھ گژھِ وَنُن۔ بہٕ دَپُن چھُنہٕ کُنہِ لایقٕے، اگر وَنہِ کانٛہہ بہٕ دَپُن، تیٚلہِ چھُ سُہ خٲلی۔ کیٛازِ مےٚ چھُ أکِس جایہِ ووٚنمُت، یُس آسہِ گوٚمُت گرکہِ سرسان، واوٕنۍ واتل تٔسۍ گژھان۔ حٲفظ ٲسۍتن یا قرآن خوان، واوٕنۍ واتل تٔسۍ گژھان۔ بہٕ دَپُن چھُنہٕ اَتہِ نکھٕ وسان۔ سارنٕے پَتھ زانہٕ پننُے پان، حٲجنُک مٔہدۍ پَرے چھُ وَدان۔ یُس آسہِ گوٚمُت گرکہِ سرسان، واوٕنۍ واتل تٔسۍ گژھان۔ اَتہِ یوٗتاہ نہٕ عزازیٖلَس پٮ۪ٹھ نظر تہِ، علم اوس تٔمِس تہِ، نٮ۪ماز تہِ پَرِ سَخ۔ مگر تھوڑا گٔیَس سکوٗل کھوٚتُس، کھیل ختم۔ ییٚتہِ گژھِ ندامت آسٕنۍ، ییٚتہِ گژھِ اخلاق آسُن۔ مثلاً، اَدٕ تٔمۍ سٕے یی اَتہِ روحانیت کیٛاہ گٔے، تٔمۍ سٕے یی پَتہٕ یہِ کیٛاہ گوٚو شریعت، یہِ کیٛاہ گوٚو طریٖقت، یہِ کیٛاہ گوٚو حقیٖقت، یہِ کیٛاہ گوٚو معرفت۔ اسد صٲب سون وَنان، دَپان، اسد پرے صٲب رحمتہ اللہ علیہ، رنٛگ رنٛگ چیٖز یُس عطارَس نِش اَنہِ، أنۍ عطار سُہ بَنہِ لولو۔ بادت فروش سلطان سُے بَنہِ۔ حٲجنُک اسد پرے وَنہِ لولو۔ عٲرفَن تہٕ عاشقَن دیٖدار برونٛٹھ کَنہِ۔ چھی وصل تِمن تاجہِ کنہِ لولو۔ اسد صٲب وَنان، دُنیاہَس آمٕژ چھِ أسۍ زٕے زَنہِ، صوٗرت دولت ہٮ۪کَنۍ لولو۔ ناپایدارس ایٖمان کُس اَنہِ، تھر فقیٖرس تورٕ کنہِ لولو۔ دَپان رسوٗلِ کریٖم صلی اللہ علیہ وسلم آسہِ تس کُن تھر، یَس سۭتۍ نہٕ زان تس آسہِ۔ حالانکہ جناب محمد عربی چھُ ژۄنوَے اَندو وٕچھان، صلی اللہ علیہ وسلم، ژۄنوَے اَندو وٕچھان۔ مےٚ اور گژھُن چھُنہٕ مےٚ ہٮ۪کتھ ژھٮ۪منہٕ، کیٛازِ بیٚیہِ چھُس بہٕ دَپان، خۄدا گوٚژھ رحمٕے کَرُن، رازٕے سِرٕے روزن، کیٛازِ نہ فاش چھُنہٕ جٲیِز، بیٚیہِ لَبہٕ نہٕ بہٕ کِہیٖنۍ۔ تَوَے ووٚن مےٚ راتھٕے، کوٚر مےٚ عرض، بہٕ نہ حظ چھُس نہٕ یَژھان تہِ کَرُن، نَتہٕ آسَن مےٚ چھِ طٲلب، تِم طٲلب یِم ترٛےٚ ترٛےٚ حج کٔرِتھ، یِمَن چھِ پَتہ، ترٛےٚ ترٛےٚ حج کٔرِتھ، بٔڑۍ بٔڑۍ بوٗرِم خلق یِوان مےٚ نِش، حٲجنٕکۍ، پرٛاپَر حٲجنٕکۍ۔ یِم زٕ چھِ مےٚ آسان، یِم چھِ آسان، مثلاً، یِم زانن مےٚ، یِمن چھِ پتہ میٲنۍ۔ تَوَے مےٚ راتھ، مےٚ حظ ہیٚژٕتھ کَتھ حظ کَرٕ بہٕ، مگر اَصٕل پٲٹھۍ کَرٕ بہٕ، نَتہٕ چھُ مےٚ خۄدایَن سُہ یٲری کٔرمٕژ، ہنٛگہٕ منٛگہٕ چھَنہٕ دٔلیٖل۔ البتہ اَکھ یُس اَپُز وَنہِ، تَس کَرِ حد، کَرِ مٲکرَن دوزخُک نار، خۄد بوز تِمَن چھُ نبی بیزار، دَگے وٕچھُکھ تِم چھِ ہوٗنی، ترٛاو خۄد بینی و بدبینی، دَپ پانہٕ میٛانہِ جان چھے مِسکیٖن، مےٚ چھُ گُزارٕ تہِ، یہِ چھُنہٕ زانٛہہ سوریومُت۔ 57 منٛز تَتہِ اوس سہلاب، 59 منٛز ییٚتہِ اوس سہلاب، بہٕ اوسُس ییٚتہِ یِہوٚے پھٮ۪رن لٲگِتھ، یِتھَے۔ یِہوٚے چھُ وٕنکیٚس تہِ۔ یِم مےٚ مٔزوٗرۍ ٲسۍ اَنان، یِم مےٚ مٔزوٗر ٲسۍ، تِم چھِ وٕنکیٚس گاڑٮ۪ن منٛز۔ اَدٕ یہِ چھُ خۄداے، مےٚ چھُ، مگر اَتھ کیٛاہ چھُ؟ مگر مےٚ چھَس نہٕ کٔمی کٔرمٕژ کینٛہہ۔ بہٕ وَنہٕ نا، مےٚ چھُنہٕ کٔمی کینٛہہ۔ اَتھٕ دارٕ نہٕ بہٕ کٲنٛسہِ۔ یہِ چھُ مےٚ ہورَے حُکُم، اَسہِ کٔرۍ زِ۔ اَتھٕ دور تہٕ کھیل ختم۔ چُکاوُتھ کھیل ختم۔ شرارت کوٚرُتھ کُنہِ ساتہٕ، کھیل ختم۔ یہِ چھُنہٕ دٔلیٖل۔ فقیٖر چھُ بدل چیٖز۔ فقیٖر چھُ بھایی چارہ۔ فقیٖر چھُ بکار أکِس بیٚکِس سُنٛد۔ مِسکیٖنَس مدد کَرُن۔ یا کٲنٛسہِ مےٚ چھِ زَنہِ یِوان یوٚتَتھ، تَس وَنو، رۄپیہِ 10 چھَس، أمِس آسَن چَندَس رۄپیہِ 10، یِم ترٛاوِ مےٚ۔ أمِس چھُنہٕ وٕچھُن کِراے چھَسا۔ بہٕ چھُس نہٕ تہِ مانان۔ بہٕ دَپہٕ، وۄتھ، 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 کوٚر مےٚ خۄدایَس حوالہٕ، کَر دۄے خٲرا۔ یہِ چھُ عالم بدل۔ وۄنۍ گوٚو، بہٕ چھُس دَپان یِہوٚے، بہٕ کَرٕ یہِ ریکارڈ ہن پَنٕنۍ قٕسٕم گژھٕنۍ یہِ، تاکہِ زِندٕ روزٕ بہٕ۔ مثلاً ییٚتٮ۪ن یِمَن شُرٮ۪ن منٛز کُنہِ ساتہٕ ما پیٚیَکھ یاد بَب، دَپان، ہے بَب، وٕچھ ہا أسۍ بَب کیٛاہ اوس وَنان۔ یا میون پٔتِم نفر ما آسہِ کانٛہہ، سُہ تہِ وَنہِ، چھُنہ مثلاً۔ وۄنۍ دَپہٕ ہے بہٕ وۄنۍ بَناوٕ کیٛاہ گام، طٲلب بَنَکھ بہٕ سٲری۔ وَلہٕ ہے بِہِو مےٚ نِش۔ خاموش۔ فقیٖر پاکَن چھُ ووٚنمُت، یہِ کر، یہِ کر۔ اگر سُہ وَنٮ۪م نہٕ کینٛہہ کَرُن۔ نَتہٕ چھُ گُدرت فقیٖرَن آسان۔ یہِ فقیٖرَن گوٚو گُدرت آسان، مگر فقیٖرَن۔ البتہ چھَنہٕ یہِ کَتھ چھَنہٕ چَلان۔ چھِنہٕ یہِ کَتھ چھِ قیامت۔ حٲصِل دردِ محبت۔ ہے، أنٛدرَے تھوٚمُت، اَسہِ کیٛاہ چھُ وۄنۍ نوٚو کَرُن؟ تَوَے ووٚن مےٚ، یِہوٚے چھِ حضرت بنٛدو اَتہِ پٮ۪ٹھ، مثلاً، مےٚ اوس مٲلِس ناو عبدالعزیز پرے۔ یُس یہِ پِتُر چھُ، ییٚمہِ سُنٛد یُس یہِ دوا کٲم چھُس بہٕ کران۔ اہن حظ۔ تُہۍ چھِو حکیٖم تہِ؟ چھُنہ؟ بہٕ چھُس یہِ دوا کٲم چھُس کران، یہِ چھِ ماروسی کٲم، مگر تٔمی چھُس بہٕ یہِ ہیٚچھنومُت کوٚرمُت کٲشِر پٲٹھۍ۔ یہِ گوٚو شیٖتھ کار، یہِ گوٚو گرنیٖل، یہِ گوٚو ماہ گُنَس، یہِ گوٚو زوٚکۍ پاژھا، یہِ گٔے، مطلب، یِتھَے پٲٹھۍ اَمیُک دوا، بےٚ شور چھُ، مطلب، چُہُر چھُ اَتھ منٛز۔ اَتھ منٛز چھِ تی دوا، یِم دوا چھِ مےٚ پَچھان، ییٚکیٛاہ مےٚ نِش وٕچھِو، مےٚ چھِ ڈیرَن کیٛاہ دوا، اگر ژٕ وٕچھُکھ نا، ییٚکیٛاہ چھِ، یِم چھِ ڈیرَن منٛز۔ نتیٖجہ یہِ چھُس بہٕ زانان، مگر یہِ پھٮ۪پھُر چھُس بہٕ وٕچھان۔ یہِ تہِ چھِ مےٚ پَتہ، ییٚتہِ تہِ اگر آسہِ، یہِ گوٚو لَبُل، ییٚتہِ تہِ اگر آسہِ، سیٚدِ اگر آسہِ، تیٚلہِ چھُ ٹیٚنٛڈۍ کھاو۔ اگر یُکُن پَہَن گژھِ زٲلۍ پیٖر، اگر ییٚتہِ تہِ آسہِ، تیٚلہِ آسہِ پُشتہٕ پاے۔ اگر ییٚتہِ تہِ آسہِ، تیٚلہِ آسہِ ٹِمبُر۔ یہِ گوٚو ییٚتی اَتھسٕے منٛز۔ یا اگر منٛز باغ اَتھس آسہِ، تیٚلہِ آسہِ زہر باد۔ اچھا، یہِ چھُ مےٚ، مطلب، پرٛیکٹِکَل، وۄنۍ چھُ مےٚ وٕچھان چھُس بہٕ یہِ۔ مگر بہٕ چھُس خۄداے سٕنٛدِ رضا خٲطرٕ کران۔ خۄداے سُنٛد رضا چھُم اَتھ منٛز، اگر خۄدایَن قبوٗل کوٚر۔ باقٕے لٔڑکہٕ چھِ کینٛہہ، فِردوس احمد پرے، مثلاً، أمِس چھُ اکھ لٔڑکہٕ، تٔمِس چھُ ناو ہلال احمد پرے، بیٚکِس چھُ ناو فیاض احمد۔ تہٕ بیٚیہِ چھِ أمِس بٔچی اکھ، بیٚیہِ چھِ مےٚ خاندارٮ۪ن، تَس ناو راج۔ أڑۍ چھِ وَنان بی بی وَنان، بہٕ چھُس نہٕ وَنان تہِ راج۔ بہٕ وَنان، مےٚ ناو مٔدیٖنہٕ۔ پانَس تھوڑا زیوٗٹھٕے پَہَن قوم، پَنُن زیوٗٹھ کٲشِر پٲٹھۍ۔ یُتھُے چھُ مسلہٕ۔ کیٛازِ؟ یہِ چھے میٛٲنۍ دٔلیٖل۔ حضرت، تۄہہِ چھو صوٗفی شٲعری کٔرمٕژ۔ آ، صوٗفی شٲعری۔ کۭتیٛاہ کلام چھِو تۄہہِ لیکھمٕتۍ؟ کلام کیٛاہ حظ آسَن اَسہِ 400 پیٚٹھی پیٚٹھی گٔمٕتۍ۔ 400 پیٚٹھی پیٚٹھی آسَن۔ تہٕ اَتھ چھِ کِتاب درٛامٕژ؟ اَکھ گٔے یہِ نَیہِ روزِ وَزان۔ نَیہِ روزِ وَزان۔ آ، نَیہِ روزِ وَزان۔ نَیہِ روزِ وَزان۔ وَزان۔ غلام محی الدین پرے غمگیٖن۔ آ۔ تہٕ اَتھ چھِ پَتہٕ بیٛاکھ ریاض الحسن۔ یہِ أمۍ چھُ کوٚرمُت، یہِ، مثلاً، تَمہِ ساتہٕ أمۍ چھُ مےٚ کوٚر اَتھ محنت وحنت، ریاض الحسن۔ یہِ چھِ درٛامٕژ بازرَس منٛز۔ یہِ چھِ بازرَس گٔمٕژ، یہِ چھِ ڈایریکشن آفِس کِنۍ گٔمٕژ، اَتھ گٔے 10 ؤری زیادٕ، 10 ؤری زیادٕ گٔے اَتھ۔ اَتھ گوٚو یہِ چھِ بیٛاکھ تہِ یِہوٚے، یہِ چھِ کیٛاہ؟ یِہوٚے، یِہوٚے، یہِ تہِ چھِ یِہوٚے۔ یہِ چھِ یِہوٚے۔ باقٕے چھِ چھپان، بیٛاکھ چھِ، اَکھ چھِ یۄس کلچر اکیڈمی منٛز، آ۔ عشقِ نبی چھُ کلچر اکیڈمی منٛز۔ عشقِ نبی۔ عشقِ نبی چھُ کلچر اکیڈمی منٛز۔ یَتھ منٛز کۭتیٛاہ غزل چھِ؟ اَتھ منٛز چھِ 87 غزل۔ 87 غزل۔ 87 غزل۔ 400 پلس چھِو تۄہہِ لیکھمٕتۍ، ہاں؟ 400 پیٚٹھی پیٚٹھی آسان۔ کیٛازِ وۄنۍ چھُس بہٕ لیکھان، پوٗنٛژِم کِتاب چھِ مےٚ تیار، وٕنکیٚس گژھان، ہُم چھِ مےٚ کَرِمَژٕ تیار۔ ییٚکیٛاہ وٕنۍ ہاوٕ بہٕ تۄہہِ، اَکھ مِنَٹ ہا، بہٕ ہاوو نا تۄہہِ، تِکیٛازِ یہِ چھُ مصالہٕ ییٚتہِ تھوٚومُت، بوٗزتھٕ اَکھ، یہِ چھِ، یہِ کِتابَن چھِنہ یہِ کِژھ تھٲومٕژ مےٚ تیار حظ، بہٕ چھُس کَران یِتھَے پٲٹھۍ یہِ تیار، بہٕ چھُس تھاوان یہِ رۄپَے چھُس بہٕ لاگان اَتھ، مگر یہِ چھُس بہٕ تھاوان تیار، بہٕ چھُس، یہِ وٕچھِو تُہۍ ییٚمِچ زان، یہِ چھِ، اَتھ چھُ أکیٛاہ لیکھِتھ، یہِ کیٛاہ چھُ؟ گۄڈٕ کَتھ، گۄڈٕ کَتھ، گۄڈٕ کَتھ۔ اچھا، یِم چھِو تۄہہِ تھٲومٕژ لیکھِتھ؟ یہِ چھِ کٔرِتھ تہٕ یہِ چھِ تیار چھاپنٕے یوت چھُ۔ ٹھیٖک، ٹھیٖک۔ یِتھَے پٲٹھۍ ژور کِتابہٕ۔ تُہۍ چھِو نہٕ پانہٕ پَرُن لیکھُن زانان؟ نہ، نہ، پَرُن تہِ نہٕ تہٕ لیکھُن۔ ییٚمہِ ساتہٕ تُہۍ یِم کلام چھِو وَزان، آ۔ تہٕ پَتہٕ کُس چھُ یہِ لیکھان تَمہِ ساتہٕ؟ حضرت بوز، اَتھ کیٛاہ چھُ؟ اَتھ چھُ خۄدایَن کٔرمٕژ یٲری۔ اَتھ چھِ یٲری کٔرمٕژ اَکھ، ییٚلہِ بہٕ وَنہٕ، یہِ چھُنہٕ آسان مخصوٗص ٹایم کانٛہہ۔ یہِ چھُ کُنہِ ساتہٕ، اَتھ گژھِ نہٕ گۄڈٕنیُکُے نفر، دوٚیِم، ترٛیٚیِم گژھِ نہٕ اَتھ آسُن، تھوٚتھ گژھِ نہٕ آسٕنۍ۔ یہِ چھُ یِوان حضرت بنٛدو، مگر کانٛہہ کلام چھُ یِوان 10 مِصرٕ، کانٛہہ چھُ یِوان زیادٕ، کانٛہہ چھُ یِوان پانٛژَے۔ مگر یہِ چھُ یِوان اورَے، چھُ یہِ اِنسان وَنان پَتہٕ گٔنٛگران گٔنٛگران، مگر خۄدایَن چھِ مےٚ یہِ کٔرمٕژ یٲری، یِمَن چھِ پَتہ یہِ، تہٕ مےٚ چھِ یادداشت سَخ۔ بہٕ چھُس پَتہٕ، مثلاً، یُسُے مےٚ آسہِ لٔڑکہٕ، یُس زَن لیکھان آسہِ، کیٛازِ میٛٲنِس گٮ۪ونَس چھِ سَتھ ٲٹھ قٲعدٕ بدلیمٕتۍ۔ ٲٹھو چھُ یہِ لیوٗکھمُت، یِم سٲری آسَن کِتابَن منٛز زِندٕ مےٚ تھٲومٕتۍ، کیٛازِ یِمَن چھُ حق آسان حظ۔ تہٕ یہِ چھُ، ییٚلہِ تٔمۍ یٲری آسان کٔرمٕژ، پَتہٕ چھُ روزان یاد تہِ، بہٕ کیٛاہ کَران اوسُس، بہٕ کیٛاہ پَران اوسُس۔ مثلاً، پَتہٕ چھُ یہِ لیکھان۔ یا مےٚ چھُنہٕ، نَتہٕ کَتہِ، بہٕ چھُس اَن پَڑھ تیٚلہِ، بہٕ کَتھ پٮ۪ٹھ لیکھٕ ڈرٛاما؟ گوٚو، مےٚ چھُ ذہنٕے خۄدایَن کٔرمٕژ یٲری، بہٕ چھُس تُلان قلم، یَتھ کیٛاہ، پَتہٕ کَران چھُس بہٕ ڈرٛاما تیار۔ لیکھمٕتۍ چھِ پانٛژھ شےٚ ڈرٛاما چھِ، یِم تہِ چھِ مےٚ لیکھِتھ حظ۔ ڈرٛاما تہِ چھِ؟ ڈرٛاما چھِ مےٚ واریاہ لیکھمٕتۍ، آ۔ ڈرٛاما چھِ واریاہ لیکھمٕتۍ۔ تہٕ کَران چھُس بہٕ یِتھَے پٲٹھۍ، تھاوان چھُس تیار کٔرۍ کٔرۍ۔ کیٛازِ بہٕ چھُس دَپان، کرٛٮ۪کہٕ ناد گوٚژھ نہٕ گژھُن کِہیٖنۍ۔ وٕنکٮ۪س چھُنہ دُنیا، یَتھ منٛز گوٚژھ نہٕ گژھُن کِہیٖنۍ۔ البتہ اَتھ چھِ پَتہٕ بوزان پانَے، مگر یہِ آسہِ مسالہٕ تیار۔ ییٚمِس کٔٹِس اگر یہِ کوٚٹ، مطلب، یہِ کَرِ اَتھ پَتہٕ محنت، یا کلچر اکیڈمی چھِ، مثلاً، تَتہِ چھِ مےٚ کِتاب۔ مگر نتیٖجہٕ درٛاو، تَتھ گوٚو وارٕ، لگ بگ گوٚو ؤری کھنٛڈ بنٛدٕے، وٕنہِ چھِنہٕ گژھان تَتہِ کٲم۔ کٲنٛسہِ ہٕنٛز کِتاب نہٕ۔ حالانکہِ مےٚ دَپیٛاکھ، چٲنۍ سۄ گٔے تیار، مگر مےٚ پَتہٕ کوٚر معلوٗم، نہ، وٕنہِ چھے بنٛد۔ اوس اَتھ کیٛاہ تام یِمَن، بہٕ بدلایہِ اَتہِ کیٛاہ تام، تہٕ نتیٖجہٕ درٛاو حٲکِم بدلان چھِ اورٕ یورٕ، سُے گوٚو مسلہٕ۔ تہٕ مےٚ چھِ یہِ تھوٚومُت تیار یِم کِتابہٕ ہَن۔ مثلاً، وۄنۍ چھُس بیٛاکھ کِتاب ہَن چھَم کیٛاہ لیٚچھمٕژ، مثلاً، سُہ تہِ چھُس بہٕ پَنٕنۍ پٲٹھۍ کَران تیار، یِتھَے پٲٹھۍ چھُس بہٕ بِہِتھ ییٚتٮ۪تھ، بہٕ چھُس بِہِتھٕے گوٚمُت، ییٚلہِ بِہِتھ گوٚو نا مٔہنیوٗ، پَتہٕ چھِ آسان وٕچھان بہٕ کیٛاہ کَرٕ وۄنۍ کٲشِر پٲٹھۍ۔ کُنُے زوٚنُے روٗد، مثلاً، بہٕ کَرٕ ہا وۄنۍ کینٛہہ، کینٛژھا، تہِ چھُ خۄداے سٕنٛز عنایت، چھِنہ حظ عنایت۔ کیٛازِ البتہ اَپُز گژھِ نہٕ مٔہنیوٗ وَنُن، نہ گژھٮ۪س ژوٗر آسٕنۍ کٔرمٕژ۔ ژوٗر کَرِ قلم کارٕے۔ مےٚ ہیوٗ کیٛاہ کَرِ ژوٗر؟ اَتھ منٛز بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ بہٕ ہٮ۪کہٕ نہٕ، مثلاً، مےٚ ییٚلہِ اورٕ یی کہِ اَدٕ وۄنۍ گوٚو، بہٕ چھُس اوسمُت یادداشت اوس، وٕنکٮ۪س چھُم یادداشت، وٕنکٮ۪س تہِ چھُم، وٕنکٮ۪س چھُم یادداشت۔ پوٚز آسہِ۔ حضرت، تۄہہِ چھُو پَنٕنۍ کانٛہہ غزل یاد؟ آ، کیٛازِ؟ اَسہِ ؤنۍتو سُہ۔ اَدٕ بٔے وَنہٕ۔ مگر وضاحت کٔرۍزیوس تھوڑا۔ وضاحت بوزَکھ ژٕ پانَے، کیٛازِ میون کلام چھُ سیوٚد تہٕ صاف۔ اَتھ چھُنہٕ کۄڈٕ، مثلاً، تِم چیٖز منٛز کینٛہہ یُتھ بیٛاکھ رایہِ۔ نعتیہ کلامے چھُ مےٚ یِتھ پٲٹھۍ پٮ۪وان یاد، یا نبی ژٕے چھُکھ مےٚ تن تہٕ من، أنٛدروٗن بیروٗن ژٕے شیرہم۔ یا نبی ژٕے چھُکھ مےٚ تن تہٕ من، أنٛدروٗن بیروٗن ژٕے شیرہم۔ از زبانہِ قۄدرت گوم گوشن۔ از زبانہِ قۄدرت گوم گوشن۔ رسوٗلِ اکرم پٲدٕ کوٚرنم صلی اللہ علیہ وسلم۔ صلوات سوزان چھُس دم بہ دم، یا نبی ژٕے چھُکھ مےٚ تن تہٕ من، أنٛدروٗن بیروٗن ژٕے شیرہم۔ حضرت علی کیٛاہ با حشم، اکثر جنگ تٔمۍ کٔرۍ دم بہ دم۔ 14 سلسلن گرٛنٛد کٔرنم۔ 14 سلسلن گرٛنٛد کٔرنم۔ یا نبی ژٕے چھُکھ مےٚ تن تہٕ من، أنٛدروٗن بیروٗن ژٕے شیرہم۔ حضرت صدیق کیٛاہ نامدار۔ حضرت صدیق کیٛاہ نامدار۔ نبیَس سُے چھُے گۄڈٕنیُک یار۔ نبیَس سُے چھُے گۄڈٕنیُک یار۔ ییٚچہِ منٛز نبی صٲب پکنوونم۔ ییٚچہِ منٛز نبی صٲب پکنوونم۔ یا نبی ژٕے چھُکھ مےٚ تن تہٕ من، أنٛدروٗن بیروٗن ژٕے شیرہم۔ یہِ چھِ بدل دٔلیٖل۔ مےٚ چھُ گاڑِ سفر گٔنٛزِتھ کۭژاہ وٲج، یہِ تہِ چھُ مےٚ پتہ۔ سورُے چھُ مےٚ، بہٕ چھُس تور خۄدایَن واتَس فرد أکِس أکِس گارَس منٛز ژونمُت۔ تۄہہِ ووٚنمَے، کیٛاہ وَنَے بہٕ، یِتھَے پٲٹھۍ یہِ چھُ مےٚ، بہٕ چھُس بُجرٕے، بُجرٕے چھُم، نَتہٕ چھُ مےٚ ووٚنمُت، واریاہ کَتھٕ چھِ مےٚ ؤنۍمَژ۔ وُنہِ چھُکھ مَرنَے، وَن گٔے کیٛاہ؟ مٔرِتھ چھُ ہُران مرتبہ۔ گژھ پَر نٮ۪ماز، سُہ سجدٕ کَرٕ بہٕ۔ نٮ۪ماز سارنٕے پَتہ، مگر سُہ سجدٕ کُس چھُ؟ یہِ سُہ سجدٕ کَرٕ بہٕ، مٔرِتھ ہُران مرتبہ۔ وُنہِ حظ چھُکھ مَرنَے، وَن گٔے کیٛاہ؟ یِم چھِ کَتھٕ۔ مطلب، یِتھَے پٲٹھۍ چھُ مےٚ گُدریومُت۔ بہٕ ہسا چھُس سادٕ منوش آدم۔ یوٚد چھُم نہٕ کینٛہہ، ژٕ سیوٚد وٕچھتَم۔ پَتہٕ پیوٚم بیٚیہِ تہِ اَتہِ، مےٚ چھِ، نہ، یہِ تہِ، اَمہِ سۭتۍ تہِ گوس نہٕ بہٕ رضا کینٛہہ۔ پَتہٕ ووٚن، بہٕ ہسا چھُس چون ادنیٰ بندے، شرمندٕ چھُس بہٕ، شرمندے۔ کیٛاہ؟ ہے خۄداے، بہٕ چھُس ادنیٰ بندن منٛز چون، مگر بہٕ چھُس شرمندٕ۔ مگر یہِ چھُ کٲشِر پٲٹھۍ گُدرُن۔ گُدران ییٚلہِ چھُنہٕ حظ پَتہٕ چھُ اِنسان دِوان کرٛٮ۪کھ، دِوان کرٛٮ۪کھ۔ مثلاً، یِتھَے پٲٹھۍ چھُس بہٕ وَنان، مثلاً، واریاہ عالم چھِ مےٚ گٔمٕتۍ، یہِ چھُ اَمہِ ساتہٕ عالمٕے آسان بدلیومُت، مگر بہٕ گوٚژھ آسُن، ژٕ تہٕ بٕے گٔژھۍ آسٕنۍ، ژٕ تہٕ بٕے گٔژھۍ آسٕنۍ۔ تہٕ أتی وَنہٕ ہا بہٕ، چھُ کیٛاہ گُدران، یہِ چھُ فقیٖر سٕنٛز مہربٲنی آسان۔ کیٛازِ؟ بہٕ منٛز یارَس وَنان اسد پَرے۔ بہٕ منٛز یارَس، مےٚ منٛز یار۔ صُبحار ہے ہومٕتی۔ کیٛاہ وَنان؟ دَپان، بہٕ چھُس منٛز یارَس، سُہ چھُ مےٚ منٛز۔ ہے، سُہ بہٕ مگر بہار ہووُن، بہٕ پھُلروونَس، گٔے حیٲتی، حیٲتی۔ گٔے حیٲتی پَتہٕ۔ ییٚلہِ حیٲتی بَنے، یہِ پھوٚل۔ یِتھَے پٲٹھۍ اوس تہٕ محمد سون۔ چھُنہ مثلاً، یِتھَے پٲٹھۍ چھِ یِم ساروی تھوٚمُت، یِم چھِ مان، تِم چھِ سٲلِک۔ بہٕ چھُس وۄنۍ کٲشِر پٲٹھۍ اَمہِ وَتہِ ہُنٛد اَکھ پوٚت شِکٲرۍ اَکھ۔ واریاہ پوٚت شِکٲرۍ۔ مان، بہٕ چھُس نہٕ ہٮ۪کان پٔکِتھ تہِ کِہیٖنۍ، کٲشِر پٲٹھۍ خلق چھِ واریاہ دور تُلان، بہٕ چھُس پَتھ۔ بہٕ وَنے، چھُنہ مثلاً، اَکھ بہٕ وَنے، بہٕ ہسا گوس۔ بس معٲفی، بس معٲفی تہٕ بس معٲفی۔ حضرت، تۄہہِ چھُو پیٖر وٕنکیٚنَس حیات۔ حیات، حیات، حیات۔ تِمَن نِش گژھُن یُس نہٕ۔ اوہ ہو ہو۔ ییٚلہِ بہٕ ہفتَس منٛز گژھٕ نہٕ کینٛہہ، یعنی ییٚلہِ بہٕ ہفتَس منٛز چھُس واتان، تہٕ بہٕ چھُس روزان یِمَن ستَن، پَتہٕ بیٚیہِ ستَن دۄہَن مَزَس منٛز۔ قرارس منٛز۔ کافی چھُس بہٕ روزان۔ اگر بہٕ گوس 7 دۄہہِ، 8 دۄہہِ، 9 دۄہہِ گوس پتھ، مےٚ چھُنہٕ قرار آسان کینٛہہ۔ البتہ یٲری چھم یہِ، گرِ چھم یٲری یہِ، بہٕ درٛاس، کانٛہہ وَنہِ نہٕ، ہُتھ کیٛاہ کَرو، یَتھ کیٛاہ کَرو۔ یَپٲرۍ بہٕ گژھٕ، ہاں، صرف بَس یُتُے، بہٕ ہسا درٛاس، بہٕ درٛاس۔ یہِ چھَم اوسمُت خۄدایَن گۄڈَے یٲری کٔرمٕژ، پٔتِس تہِ کٔرنَم یٲری یِہوٚے۔ وٕنکیٚنَس چھُنہٕ مےٚ مَمٲنۍ ہٮ۪تھا، وَمٲنۍ ہٮ۪تھا، یا اَتھ وَتہِ لٔگۍتَن مےٚ کوتاہ تہِ کیٛاہ لَگہِ۔ بوٗز چھُنہٕ مےٚ ژےٚ کیٛازِ، مثلاً چھُنہ وَنان کٲنٛسہِ چھُ آسان، اَتھ گژھِ خۄد مٲلِک آسُن، پیٖر کَرنَس گژھِ آسُن خۄد مۄختار اِنسان۔ اگر یہِ ژورَن، پانٛژَن، ٲٹھَن، 10ن سۭتۍ اوس نہ، أمِس چھُ مَزرَے گژھُن رۄپیو 10 خٲطرٕ۔ یہِ گژھِ فُل فلیش آسُن۔ أمِس آو ہورٕ مسجد چھِ بَناوُن، أمِس آو ہورٕ درسگاہ چھُ بَناوُن۔ مثلاً، اَسہِ چھِ فقیٖر پاکَن سُہ مسجد خۄدا کٔرمٕژ تعمیٖر، یعنی پنٛنِس زٔمیٖنَس منٛز چھِ تٔمۍ کٔرمٕژ تعمیٖر سُہ مسجد۔ تَتھ چھُ وٕنکیٚس تَتھ آسان لٔگۍمٕتۍ قریٖباً آسان 40 لَچھ لٔگۍمٕتۍ وٕنیُک تام۔ بیٚیہِ چھُ تَتہِ درسگاہ، پَتہٕ چھِ پانَس مقبرٕ 10 مرلہٕ تٔمِس۔ تَوَے ووٚن مےٚ، بوٗزتھٕ؟ تٔمۍ چھُ سُہ مسجد شریٖف تہِ بنوومُت خۄدایَس حوالہٕ۔ ہاں، أسۍ تہِ کٔرِن شٲمِل توتہِ، ہاں، کیٛازِ اَسہِ تُج سیٖر، اَسہِ تُج پَکنٲو، ہاں، أسۍ تہِ گٔے شٲمِل تِمَن ثوابَن۔ یِتھَے پٲٹھۍ درسگاہ چھُ تَتہِ تٔمۍ، سُہ تہِ چھُ پَتہٕ تٔمِس بنوومُت۔ نتیٖجہٕ دَپ مقبرٕ چھُ تٔمۍ تھوٚومُت الگ پانَس حظ۔ یِتھَے پٲٹھۍ چھُ، تَوَے ووٚن مےٚ، سُہ چھُ خۄدایَن صالح کوٚرمُت، اوسمُت رُتُے اوسمُت، ازلہٕ مقبوٗل دراصل، ازلہٕ مقبوٗل، ازلہٕ مقبوٗل۔ لہذا تٔمۍ سٕنٛز چھِ مہربٲنی۔ بہٕ وَنہٕ، مےٚ چھُ یہِ لیوٗکھمُت یَتھ کِتابہِ منٛز تہِ لیکھِتھ کہِ مےٚ ہسا چھِ تٔمۍ سٕنٛز مِنت۔ اَمہٕ صٲبَس پَتہٕ چھِ تٔمۍ سٕنٛز مِنت۔ کیٛازِ أمی کٔر یہِ زرٛانٛڈ وانٛڈ سورُے، کوٚر أمۍ سۄکھنَس سۭتۍ یِتھ پٲٹھۍ کَتھ، ہے یارٕ، ژےٚ ترٛیش، بہٕ گوٚو ٹھیٖک۔ وارٕ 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 وارٕ، مگر مدد کوٚرُن، یہِ گوٚو یہِ، یہِ گوٚو یہِ، یہِ گوٚو۔ وۄنۍ گوٚو اَکھ چیٖز چھِ، حالہِ منصوٗر چھُم بَنیومُت یَتھ تانۍ تالہِ پٮ۪ٹھ چھَم شرحٕچ تلوار۔ نَتہٕ چھُ اَتھ چھُ تَوَے ووٚنُم، یہِ چھُ واریاہ زیوٗٹھ۔ البتہٕ سُہ چھُ وٕنکیٚس یہِ کیٛاہ مثلاً، سُہ چھُ کَران 1000 وَتھ ترٛامہِ بنٛڈار۔ مےٚ چھُ راتھ سُہ وَنان، راتھ، یعنی راتھ چھِ أسۍ کَران کَتھ۔ دوٚپُن، ہے، کوتاہ سا کیٛاہ کَرو؟ یَتھ اوس نہٕ پٔتمہِ لَٹہِ سُہ پابنٛدی۔ أسۍ ٲسۍ کَران 200، 300 ترٛامہِ، زیادٕ ٲسۍ نہٕ کَران کینٛہہ۔ راتھ ووٚن تٔمۍ، حٲج صٲب، وَن سا، وۄنۍ کیٛاہ کَرو أسۍ آز؟ مےٚ دوٚپمَس، آز چھِ أسۍ فُل فلیش، آز چھُنہٕ پَرواے، آز چھِنہٕ حالت خراب، آز ہٮ۪کو أسۍ، مثلاً، أسۍ چھِ 1000 ترٛامہِ کَران۔ سُہ چھُ کَران 1000 ترٛامہِ۔ مےٚ دوٚپُس، آز ہٮ۪کو سُہ تہِ تِتھَے پٲٹھۍ کٔرِتھ۔ تَتہِ چھُ آسان ترٛٮ۪ن دۄہَن حضرت بنٛدو یہِ کار چَلان، بیٚیہِ چھُ باضٲبطہٕ وازوان آسان، سُہ چھُنہٕ، مثلاً، تَتہِ چھِ ختمات آسان، بٔڑۍ بٔڑۍ گٮ۪وَن وٲلۍ آسان تَتہِ۔ تہٕ لہذا چھِ تٔمۍ سٕنٛز یہِ مہربٲنی، تاکہِ یُتھ بہٕ ہیوٚکُس ژےٚ سۭتۍ کَتھ بیٚکِس سۭتۍ کٔرِتھ، بیٚیہِ یہِ وٕنکیٚنَس بہٕ ییٚتٮ۪تھ بِہِتھ کٲنٛسہِ دَوا پھوٚٹ لاگان، یہِ گژھان سیوٚد، ہے، کٲنٛسہِ پھۄکھ دِوان، یہِ تہِ گژھان سیوٚد۔ مگر اَکھ چیٖز، وۄنۍ سٲنۍ، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ پَتہ، اَتھٕ دار نہٕ بہٕ کٲنٛسہِ، وَنٛدَس نہٕ یوٗت دِژ مےٚ کینٛہہ۔ البتہ یہِ چھَنہٕ پَتہ تہِ کٲنٛسہِ، یعنی آز اَمہِ کارٕچ۔ آز چھِ گژھان، مطلب، شالٹینگ کٲشِرۍ ڈاکٹر چھِ، مگر یہِ چھِ مےٚ نِش یِوان آسان تیٖتۍ کہِ وٕنۍ ژٕ اوسُکھ نہ ییٚتہِ۔ اَمہِ ساتہٕ آسہٕ یہِ کیٛاہ تھوٚومُت چھُ ییٚتہِ تہِ دَوا، تِہِنٛز تھٔنۍ وغٲرٕ وغٲرٕ، تِمَن تھاوٕ بہٕ دَوا تیار کٔرِتھ۔ سورُے اوس بٮ۪مٲرۍ اَکھ، سُہ چھُم آسان گوٚمُت لیوٚکھ ہیوٗ۔ پَتہٕ چھُس بہٕ تَتھ دِوان دِوان، سُہ گژھان ٹھیٖک۔ یا زٲلۍ پیٖر آسہِ کٲنٛسہِ، دَوا لوگ مےٚ تٔمِس، دَوا سُہ گژھِ ٹھیٖک۔ مگر یِم چھِ جنٛگٕلۍ دَوا۔ بہٕ اوسُس ییٚتٮ۪تھ بِہِتھ۔ لہذا اگر ژےٚ حضرت بنٛدو اَمہِ مٔزیٖد تہِ مےٚ کینٛہہ، بیٚیہِ چھُ البتہ اَکھ ہُہ ووٚن مےٚ دٔلیٖل ہُہ، سُہ چھُ رازٕے تھاوُن۔ راز۔ صوفیتس منٛز چھیڑُن کینٛہہ۔ نہ، چھُنہٕ اَسہِ کیٛاہ فٲیدٕ نیرِ، نیرِ نہٕ فٲیدٕ کانٛہہ۔ کیٛازِ پَتہٕ یِیہِ وۄنۍ بیٛاکھ۔ سُہ کیٛاہ کَرِ مےٚ؟ خۄداے سُنٛد فضل چھُ یہِ، مےٚ چھُنہٕ یہِ کینٛہہ، کیٛازِ بہٕ چھُس پنٛنیو کوٹھیو بِہِتھ ییٚتٮ۪تھ۔ مےٚ چھُ فقیٖر پَتہٕ، مےٚ چھُنہٕ پَرواے۔ نہ، مےٚ چھُنہٕ کینٛہہ پَرواے۔ مگر اَکھ چیٖز چھُ، زیان گوٚو، پَردَے آسہِ۔ یہِ ژٕ پَگاہ تنقیٖد کَرَکھ، یہِ بیٛاکھ مولوی وَنہِ دٔلیٖل ؤلیٖل، مولوی چھُنہ مانان، تہٕ وَنہِ دٔلیٖل ؤلیٖل کیٛازِ ووٚنُس؟ مگر البتہ ییٚلہِ ووٚن سیٖنہٕ بہٕ سیٖنہٕ، یہِ چھُ پَگاہ سیٖنہٕ بہٕ سیٖنہٕ کَتھ۔ ٹَک سیٖنہٕ بہٕ سیٖنہٕ۔ وَتَن پٮ۪ٹھ چھُنہٕ یہِ دَپان احمد صٲب، احمد صٲب وَنان، ہا طٲلبہٕ واتہٕ معنیَسَے، روزُن نٲلی نال، یِم کَتھٕ نہ چھے نہٕ کٕننہِ کُنہِ بازرَسَے، شوٚبراونَسَے بال۔ یِم نہ چھے نہٕ بازرَس، بازرَس منٛز چھُ شریعت۔ وَتہِ پٮ۪ٹھ چھُ شریعت۔ کُنہِ تہِ جایہِ ہٮ۪کَکھ شریعتٕچ کَتھ کٔرِتھ، مگر طریٖقہ چھِ خاموش۔ سُے وَنان، یہِ چھُنہ پَنٕنۍ پٲٹھۍ سُہ یِتھَے پٲٹھۍ شرح کَران ژےٚ۔ مطلب، یِتھَے پٲٹھۍ چھُ وَنان کہِ احمد صٲبُن ووٚن یِتھ پٲٹھۍ، مےٚ آو بوزنہٕ، یہِ گوٚو یِتھ پٲٹھۍ۔ چھُنہ مثلاً سیوٚدُے وَنان۔ یہِ چھُ دوٚپنَس، ہاں، رحیٖم صٲبہِ سوپورِ، جنت ٲسِس۔ دَپان، ہاں، سُہ بِچور دَپان، رحیٖمہٕ مَلاک بُل ہَوَس، کرٛیوٗٹھ مٔنٛجلہٕ چھُ عاشقَس۔ چھُنہ وَنان؟ کیٛازِ بُل ہَوَس تہِ چھِ؟ رحیٖم صٲب اوس خۄدا تہٕ رسوٗل کٔرِنَس پُر نوٗر، پُر نوٗر، پُر نوٗر تہٕ پُر نوٗر۔ یہِ چھِ مےٚ تَتَتھ وٲتِتھ چھُس بہٕ پریشان گژھان، ییٚلہِ بہٕ وٕچھان چھُس تٔمۍ سُنٛد روزٕ، تٔمِس کوتاہ گوٚژھ آسُن روزٕ۔ ییٚمِس بادشاہَس۔ رِسرچ أکِس کلامَس تام، یعنی أکِس مِصرَس چھِ کران رِسرچ، دٲگِستان چھُ گژھان یِمَن کلچر والٮ۪ن، کِہیٖنۍ چھُکھ نہٕ ژلان تَتہِ۔ تَوَے ووٚن مےٚ، چھِنہ خۄدایَن ٲسمٕتۍ، مگر سُہ تہِ اوس، ہُہ کیٛاہ چھِ بِہِتھ، ہُہ کیٛاہ چھِ جاگرت بِہِتھ، رحیم صٲب۔ سیوٚد، ہُہ کیٛاہ چھِ ہورٕ کَنہِ؟ ہُہ کیٛاہ، ہُہ چھِنہٕ کہِ یہِ یورٕ کَنہِ کہِ یہِ وہاب کھار چھُ کیٛاہ منٛزٕ باغ، ہورٕ کَنہِ چھِ ہُہ کیٛاہ رحیم صٲب۔ ہُہ کیٛاہ ہورٕ کَنہِ جاگرت دِتھ، ہُہ کیٛاہ۔ سیوٚد سادٕ۔ کَتھ نہٕ کَرِ منٛز کِہیٖنۍ۔ یہِ کیٛاہ گوٚو رحیم صٲب؟ یہِ گوٚو وہاب کھار۔ یہِ گوٚو رسول میٖر۔ بوٗزتھٕ حظ، یہِ گوٚو محمود گٲمی، یہِ گوٚو احمد بٹوٲرۍ صٲب۔ اَمہِ ہیوٚر گوٚو احد صٲب، یہِ گوٚو رسول میٖر۔ اَتہِ پَتہٕ گوٚو ہُہ کیٛاہ شمس صٲب، ماجوٗر۔ تہٕ وہاب صٲبہِ حٲجُن، یہِ کیٛاہ چھُ وہاب صٲبہِ حٲجُن یَتھ؟ کیٛازِ تۄہہِ چھُو أمِس سۭتۍ لایہِ ہِش، کیٛازِ تۄہہِ چھِو أسۍ وَنان، أسۍ کَرو اَتھ بارَس منٛز کَتھ۔ تہٕ یہِ گوٚو وہاب صٲبہِ حٲجُن۔ وۄنۍ چھِکھ بَنٲومٕژ پینٹِنٛگ اَتھ۔ بہٕ چھُس یَتھ بَنٲوٕکھ پَتہٕ پینٹِنٛگ۔ مثلاً، پَتہٕ بَنٲوٕکھ اَتھ، کوٚرُکھ پَتہٕ کَلَر وَلَر وغٲرٕ، مگر یہِ اوٚن پرٛوفیسر صٲبَن کَتہِ؟ ایٖرانہٕ پٮ۪ٹھٕ بَنٲوِتھ۔ یہِ اوس اوٚڑُے۔ پَتہٕ بَنوو تَمہِ ایٖرانہٕ بَنووُکھ یہِ، ییٚلہِ تٔمۍ شاہ نامہٕ چھُ أمۍ لیوٚکھمُت، اکبری نامہٕ چھُ أمۍ لیوٚکھمُت، دیوانِ وہاب چھُ أمۍ لیوٚکھمُت۔ یِمَن کوٗتاہ ٹایم چھُ گوٚمُت یِم دِنہٕ؟ 125 ؤری قریٖب قریٖب۔ 125۔ آ، 125 گٔمٕتۍ۔ قریٖباً گوٚو 125 ؤری أمِس۔ ٹھیٖک، ٹھیٖک۔ یہِ چھُ تۄہہِ تارِ کھٲلمٕتۍ پَنٕنۍ کلام؟ آ، پَنٕنۍ کلام کھٲلمٕتۍ تارِ۔ واریاہ۔ اَتھ کُس چھُ گٮ۪وان زیادٕ پَہن؟ اَتھ چھُ اوس گیومُت حمید تیٖلِیَن، اہن حظ۔ سوپور روزان سُہ۔ تہٕ بیٚیہِ چھُ عبدالکریم لون، یِمو تہِ چھُ گیومُت۔ بیٚیہِ باقٕے چھِ باقٕے اَتھ گٮ۪وان، بیٚیہِ تہِ لۄکٕٹۍ لۄکٕٹۍ گٮ۪وَن وٲلۍ یَپٲرۍ گامَن منٛز، گٮ۪وان چھِ پرٛٮ۪تھ کانٛہہ۔ مگر اَکھ چھِ یِم چھِ مےٚ ییٚتی گٮ۪وناوان، آ، گٮ۪وناوان ییٚتی بنڈار۔ آ، بنڈار چھُنہٕ آسان تَمہِ دۄہ، بَتہٕ ترٛامہِ ہَتھ چھِ بنڈار کہِ دۄہٕے گژھان کِنہٕ تَمہِ وَرٲے؟ نہ، بنڈارٕ دۄہ چھُس بہٕ زیادٕ پَہَن کَران۔ بنڈار کر چھِو تُہۍ کَران حظ؟ بنڈار أسۍ کَران جوٗنَس منٛز۔ جوٗنَس منٛز۔ اَمہِ دۄہ کۭژاہ ترٛامہِ لَگان؟ اَمہِ دۄہ چھِ سٮ۪ٹھاہ لَگان۔ بَتہٕ لَگان۔ آ، سُہ چھُ آسان باسالان بَتَے۔ سُہ چھُ آسان، یہِ چھُنہٕ آسان سُہ ہُتھ پٲٹھۍ کینٛہہ، تَتھ چھِ پٮ۪وان سٲری سِنۍ کَرٕنۍ۔ مےٚ چھِ پٮ۪وان سٲری کَرٕنۍ سِنۍ کٲشِر پٲٹھۍ۔ ہورَے آسان آرڈر، مےٚ چھِ اَصٕل کٲشِر پٲٹھۍ۔ چھُس بہٕ کَران پَتہٕ مہٕ، بہٕ ہٮ۪کہٕ نہٕ زیادٕ کٔرِتھ 150 کینٛہہ، بہٕ کَرٕ 100۔ مثلاً کانٛہہ مگر کَران چھِ۔ تہِ چھُ فقیٖرنٕے فرمومُت، یہِ ہسا ٲسۍ کَران، تٔمی چھُ یہِ ییٚتہِ مثلاً کوٚرمُت تہِ تٔمی، گٮ۪وُن تہِ تٔمی گۄڈٕ بوٗزمُت، اِجازت تہِ تٔمی دیُتمُت چھاپنَس۔ یہِ چھُنہ مسلہٕ، یہِ چھُ تٔمۍ سُنٛدُے، نَتہٕ کَرٕ نہٕ بہٕ۔ ٹھیٖک۔ پانہٕ تُہۍ چھِو حکیٖم تہِ، تور چھِ واتان واریاہ۔ آ۔ فرق چھِ گژھان لوٗکَن۔ گژھان، وَنان گژھان، سٲری چھِ فرق۔ تُہۍ کَتھ کَتھ چھِو زیادٕ پَہنَس علاج یِمَن کَران؟ زیادٕ پَہَن چھِ، بوز حظ کَتھ، زہر باد چھُ آسان، خۄدا دِیِن، کَر سا لوٚت پَتہٕ بوزو۔ زہر باد چھُ آسان، مےٚ چھِ یہِ خۄدایَن رحم کوٚرمُت، مےٚ چھِ یہِ پَہچان۔ تہٕ بہٕ اوسُس، مثلاً، ووٚنمَے نا وۄستاد کُس چھُ؟ حضرت بنٛدو، زہر باد چھُ آسان، اَتھ منٛز چھِ قٕسٕم واریاہ۔ زٕہہ باد چھُ آسان، یعنی ٹیٚنٛڈِ کھاو چھُ، زٲلہِ پیٖر چھُ، یِتھ پٲٹھۍ تَبَکھ چھُ، یہِ حظ یہِ پَمبہٕ لٔکٕر چھِ، مےٚ چھِ پَتہ یہِ پَمبہٕ لٔکٕر شانَن منٛز آسان، تَبَکھ چھُ آسان، مثلاً یٔڈ رٮ۪تھ چھِ آسان یٔڈ بَچہٕ نیران، 10، 30 بَچہٕ کَڑان سُہ کٲشِر پٲٹھۍ، کَنیار چھُ آسان، مثلاً کَژھٕ بیور چھُ آسان، چھُنہ مثلاً یہِ چھُس بہٕ سٲری، پھٮ۪ل آسہِ کٲنٛسہِ یا ڈوٚگ آسہِ کٲنٛسہِ، تہٕ بہٕ چھُس یہِ پہچانان ییٚمِس کیٛاہ سا دوا واتہِ کَرُن۔ پَتہٕ چھُ أمِس سُہ پھٮ۪پھُر پھٹان، کیٛازِ اوترَے کوٚر أکِس، سُہ اوس ہاکہٕ باریُک، تٔمِس اوس یہِ حظ یہِ، تٔمۍ ووٚن مےٚ مۄیہِ بیٚنہِ اَمہِ سۭتۍ۔ مےٚ دوٚپمَن تی ووٚن، دوٚپُن مےٚ مۄیہِ بیٚنہِ اَمہِ سۭتۍ، مےٚ ژٕ مَرَکھ نہٕ کینٛہہ۔ پَتہٕ لوگ مےٚ تَس دوا، پھوٚٹُس، پَتہٕ اوس، مٲنۍ تو تُہۍ، ہورٕ چھِ شانَن منٛز، یورٕ چھُ دِل، یورٕ چھُ دِل، تیوٗتاہ چھُ تَتھ یوٗت خواس گژھان پَتہٕ، ییٚلہِ سُہ پھٹان چھُ۔ تَتھ چھِ خواس گژھان۔ پَتہٕ پاکھ واکھ وغٲرٕ نیران تہٕ بہرحال گژھان ٹھیٖک۔ تہٕ خۄدایَس کُن شُکُر، یۄس اَسہِ دوا پٲٹھۍ لٲج یا دِژٕس خۄداے سٕنٛدِ رضاہت، سُہ گوٚو ٹھیٖک۔ وۄنۍ ییٚمہِ ویٖڈیو تھرٛوٗ زَن یی کانٛہہ، تِم کَرن تۄہہِ سۭتۍ کنٹیکٹ، کال کَرِ کانٛہہ، واتَن یور، یَتھ جایہِ کیٛاہ چھِ وَنان، پراپر ایڈریس؟ آ، یَتھ جایہِ چھِ وَنان، سیوٚد چھُ ایڈریس یَتھ، سید محلہ، حضرت سید، ییٚتی ییٚکیٛاہ برونٛٹھ کَنہِ نیٚبرٕ کَنہِ۔ چھُنہ یہِ سید، حضرت سید اَسہِ ییٚتٮ۪تھ۔ اہن حظ۔ حضرت بنٛدو، بہٕ چھُس اَمی ایڈریس یِوان، بوز، مےٚ چھِ اکثر وٕنکیٚس لوٗکھ یِوان، ییٚلہِ مےٚ ژھانٛڈان چھِنہ، اَستانَس نِش چھِ، پَتہٕ چھِ وَنان تِم، ہے، نیوٗل گیٹ چھُے تَس۔ یِتھ پٲٹھۍ چھِ تَس وَنان کٲشِر پٲٹھۍ۔ تُہٕنٛدِ ایریا چھِ مےٚ نِش مطلب خلق یِوان اَمہِ موٗجوٗب، کیٛازِ ییٚتہِ چھُ بَلایا اَکھ مَتہِ مُسلہٕ بَلایا، اَتھ چھُنہٕ ڈاکٹر پوران، تِم چھِ دِوان ٹیوٗب ویوٗب۔ پانٛژَن دۄہَن فرق، شیٚیِمہِ دۄہ نہٕ کِہیٖنۍ۔ وۄنۍ یہِ یُس بہٕ اَتھ دوا کَران چھُس، اَتھ چھُ خۄدا صٲبٕے کَران کیٛاہ تام، تہٕ یِم چھِ دَپان، ہے، أسۍ رٮ۪تھ کھنٛڈ لَگٮ۪کھ۔ اَڑٮ۪ن چھُ زیادٕ آسان، تِمَن چھُ رٮ۪تھ کھنٛڈ، اَڑٮ۪ن لَگان زٕ ژور دۄہ۔ بہٕ دِمہٕ دوا، مگر سُہ چھُ مےٚ پٮ۪وان ٹیٖرِ سۭتۍ سُہ دوا مَتھُن۔ البتہ پھٮ۪پھرَس پٮ۪وان بدل پَچہِ لاگٕنۍ، تِم تہِ چھِ پٮ۪وان جنٛگل، سُہ چھُ جنٛگلی دَوہٕے۔ تہٕ چھِ تِم ٹھیٖک گژھان۔ بِلکُل۔ مگر خۄدا چھُ یہِ کران یِمَن، مےٚ چھُ تھاوان خۄدا عزتھا منٛز اوبرٲے۔ باقٕے تِمَے گٔے نا رۄپیہِ، ییٚلہِ مےٚ اوبرٲے روٗد تہٕ گٔے نا رۄپیہِ، میٛٲنِس فقیٖرَس روٗد اوبرٲے تہٕ یِم گٔے نا رۄپیہِ۔ یہِ چھِ دٔلیٖل۔ ٹھیٖک۔ حضرت، ٲخرس پٮ۪ٹھ ؤنۍ تو اَسہِ پنٕنۍ کانٛہہ بیٚیہِ غزل، مگر تھوڑا وضاحت سان۔ وۄنۍ کیٛاہ پاو یاد؟ چھِ أڑۍ آسان۔ لولہٕ وٲلۍ حظ چھِ۔ بہٕ چھُس وَنان، بہٕ وَنہٕ أتھۍ، یِم ووٚن نہ وٕنۍ مولوی صٲبَن تنقیٖد۔ تَلہ یہِ کُس بٲتھ چھُ، یِہوٚے تھاو أمِس۔ یہِ ہا کَرِ رِکاڈ یہِ۔ تَلہٕ حظ یہِ بٲتھ لاگ۔ پَتہٕ حظ وَنے بہٕ کیٛاہ گوٚو۔ یہِ گوٚو میونُے۔ یہِ گوٚو یِہوٚے حمید تیٖلی یَتھ گٮ۪وان۔ یارٕ سٕنٛز شفقت، یہِ تہِ چھُ پَران تی۔ بوزَکھ ژٕ پانہٕ تہِ، یہِ کیٛاہ گوٚو؟ نبی اوس صبا۔ وۄنۍ چھُکھ مرنَے، وَن گٔے کیٛاہ؟ مٔرِتھ ہُران مرتبہ۔ ییٚلہِ ژٕ مرکھ، مرُن چھُنہٕ یہِ أمِس چھُ گژھُن قبرِ منٛز، نہ، سُہ چھَنہٕ دٔلیٖل۔ مرُن چھُ أمِس، أمِس چھِ پنٕنۍ یِم لی دارِ کرنہِ بنٛد تہٕ حقٕچ کتھ سمجھٕنۍ۔ ییٚلہِ أمۍ یہِ سمجھ نا، یہِ روٗد بُرٲیو نِش دوٗر۔ أمِس کُن، یہِ گوٚو أتی، کیٛازِ أمۍ یہِ نفسِ امارٕ کوٚر نا، یہِ گوٚو اَریسٹ أمِس نِش۔ یہِ بنیٛاو کٲشِر پٲٹھۍ، مان تہٕ ژٕ، یہِ بنیٛاو موٗد یہِ۔ کیٛازِ أمِس پوٚو لاسوٕ، یُس نہٕ أمِس کُنہِ اَندٕ چھُ غلط کرنُک، حسد، حرص، ہِرِ ہٕنٛز سورُے چھُ أمِس ترٛاوُن۔ تہٕ گوٚو یہِ کٲم، یہِ بنیٛاو سیوٚدُے اَکہِ، یہِ نا، مان، یہِ بنیٛاو نفر تیُتھ، أمِس چھُنہٕ کُنہِ دٔچھنہِ سۭتۍ تہِ نہٕ کھووُر سۭتۍ کہِ کُس کیٛاہ کران، کُس کیٛاہ چلان۔ البتہ اکھ ییٚلہِ یہِ موٗد، مٔرِتھ چھُ یہِ پتہٕ گژھان زِندٕ۔ یُتھ قرآنِ مجیٖد گواہ چھُ، خۄدا چھُ اِنسانَس وَنان، مَرُن چھی، اگر شوق چھی زِندٕ گژھنُک، اگر زِندٕ گژھنُک چھُ، زِندٕ گژھکھا، تیٚلہِ کر ژٕ یہِ سامان۔ ژٕ نا مَرَکھ نہٕ تیٚلہِ، ژٕ چھُکھ تیٚلہِ حیات، پرواے چھُنہٕ کینٛہہ، ژٕ روزَکھ محفوٗظ، روزَکھ ژٕ تا دورِ قیامت۔ اَتھ چھُ قرآن تہِ گواہ۔ تہٕ وۄنۍ چھُس بہٕ اَکھ چیٖز، گُستٲخی ما گژھِ، بہٕ چھُس اَن پَڑھ، دَپَکھ، یہِ کَتہِ چھُ وَنان یہِ، مگر یہِ چھُ مےٚ، مثلاً، یہِ چھُ قرآنِ مجیٖد۔ اَوَے ووٚن مےٚ، ییٚلہِ مَرِ اِنسان، اَدٕ چھُ نوٚو گژھان پٲدٕ۔ کیٛازِ یہِ چھُ عالم زٕ، اَکُے عالم چھُنہٕ کینٛہہ۔ لہذا چھُ یہِ تَوَے آمُت وَننہٕ کہِ ہے، وٕنہِ حظ چھُکھ مَرنَے، وَن گٔے کیٛاہ؟ کیٛازِ وۄٹہٕ چھُکھ ژٕ دِوان ہنٛگہٕ منٛگہٕ؟ نہ چھے ژےٚ خبر، نہ چھُکھ ژٕ اوتر، ژٕ چھُکھ دِوان بالہٕ دٔنٛدیو پٮ۪ٹھ، میں کیا کرے گا، میں کرے گا، بدل نہیں کرے گا، یہِ چھُنہٕ چلان۔ کیٛازِ بیٚیہِ چھِنہٕ مہرَس، پَتہٕ گژھِ مہرَس، کیٛازِ یا گژھِ گُدرُن۔ اگر گُدریٛاس، توتہِ گوٚژھ تھاوُن پردَے۔ اگر وۄنۍ تھوٚوُن، تَوَے چھُس بہٕ وَنان، ہے، وٕنہِ حظ چھُکھ مَرنَے، وَن گٔے کیٛاہ؟ مگر مےٚ چھُ واریاہ کَتھٕ منٛز، مثلاً، أکِس جایہِ چھُ مےٚ ووٚنمُت، گورَس تھوٚد ژرٛاٹھ ٲسۍتَن۔ یہِ چھُ مےٚ لا پَنُن۔ گورَس تھوٚد ژرٛاٹھ ٲسۍتَن، توتہِ چھُس گورَس کُن سرکھم۔ یہِ ٲسۍتَن، أمِس ییٖتَن پَر، مگر أمِس چھُ سرکھم گورَس کُن۔ گور گوٚو فقیٖر۔ لہذا یہِ چھِ الگ الگ پَنٕنۍ پَنٕنۍ الفاظ، مگر یہِ چھُ مےٚ ووٚنمُت کیٛازِ؟ گورَس ورٲے لَگہِ نہٕ موہنیوٗ۔ نہ، نہ۔ پَتہٕ وۄنۍ مےٚ نیوٗمَس، پَتہٕ ووٚنُم یُتُے اوس تہٕ، بہٕ گوٚوُس تَتہِ تھوٚد۔ بَس، یِہوٚے چھےٚ کَتھ۔ بہٕ چھُسے، ژےٚ ووٚن مےٚ گۄڈَے کوٚرُم عرض، بہٕ حظ چھُس سیوٚد سادٕ نفرٕ تہٕ مےٚ تہِ اَن، مےٚ تہِ میون تہِ تھاو تہٕ نرمی یۄس چھےٚ نا نظرِ تَلٕے۔ ہاں، یہِ حظ، بیٚیہِ کیٛاہ، بیٚیہِ چھُنہٕ کینٛہہ، باقٕے لَپاویری تھپہٕ چھِنہٕ چَلان کینٛہہ، کیٛازِ یَس تورٕ، یَس کٔرٕکھ تورٕ نظر، تٔمی چوٚو آبِ کوثر۔ بوٗزتھٕ حظ؟ یہِ چھِ الگ دٔلیٖل سُہ۔ بیٛاکھ گوٚو دۄسَن دِنہِ وۄٹہٕ، تِم چھَنہٕ کَتھٕ کینٛہہ۔ پُشراو خۄدا کٔرِنَے یٲری ژےٚ تہِ دۄنوٕنی عالمَن، اِنشاء اللہ کٔری۔ کیٛازِ یُس میون، یِم لوٗکھ گیوُن میون، سُے گوٚو آباد، أڑۍ بَنے اِنجیٖنَر، أڑۍ بَنے جج۔ ییٚکیٛاہ اَکھ لٔڑکہٕ چھُ، خۄدایا کٔرِنَس یٲری، جج، تَس گٔے، کوتاہ کال گوٚو ایوٗبَس، ہر جایہِ چھِ پَران گٮ۪وُن وول ایوٗب ڈار۔ ہے، یہِ کُس گوٚو یہِ ایوٗب ڈار؟ یا اظہر صٲب، یہِ کُس گوٚو؟ تِم بَنے، مثلاً یِتھَے پٲٹھۍ، یِم چھِ خۄدا دِوان ترقی۔ وٕنکٮ۪س چھُ مےٚ لیکھان اَکھ، سُہ تہِ چھُ پَران جان تھدِ۔ ییٚمۍ لیوٗکھ نا، تَس بَنے ترقی۔ اچھا، ژےٚ تہِ کٔرِنَے خۄداے ترقی، ژےٚ کوٚرُتھ مےٚ سۭتۍ لول، ژےٚ کٔرِنَے خۄداے تہٕ رسوٗل لول صلی اللہ علیہ وسلم۔ یہِ چھُ میون دعا، بیٚیہِ کیٛاہ کَرٕ بہٕ؟ تہٕ بہٕ تہِ روزے دعٲے خٲرٕے کَران۔ اگر میون چوٚل، بہٕ تہِ کَرے دعٲے خٲرٕے۔ چھُنہ، مگر بہٕ کَرے دعٲے خٲرٕے۔ سُہ چھُنہ ٹھیٖک؟ تَوَے ووٚن مےٚ باقٕے پُشراو خۄدایَس، کٔرِنَے رحم۔ بیٚیہِ اگر کینٛہہ چھُ مےٚ وَنُن، تہِ تہِ وَنُم، کیٛاہ آسہِ پرٛژھُن مےٚ، مگر بہٕ چھُس یِہوٚے أتھۍ پنٛنِس حٲدثاتَس سۭتۍ۔ حضرت، ٲخرس پٮ۪ٹھ سانہِ خٲطرٕ دُعا، بیٚیہِ سانٮ۪ن بوزن والٮ۪ن خٲطرٕ۔ واریاہ چھِ تِم، یِمن نہٕ اولاد چھِ۔ اَسہِ وَنان، کُنہِ جایہِ وٲتِو، تٔمِس فقیٖر خۄدایَس ؤنِو، سانہِ خٲطرٕ کٔرِو دُعا۔ تِمن خٲطرٕ خصوٗصی دُعا آز۔ خۄدا تہٕ رسوٗل کٔرِنکھ جلد چارٕ۔ خۄدا کٔرِن تِہِنٛدِ خٲطرٕ کیٛاہ، یُس بے اولاد چھُ، خۄداے کٔرِنَس پَنٕنۍ دستگیٖری۔ خۄدا کٔرِنَس پَنٕنۍ دستگیٖری۔ تَس توٚگ عیٖسیٰ صٲب اَنُن، بیٛاکھ صٲب اَنُن، چھُنہ مثلاً، تٔمِس کیٛازِ تَگہِ نہٕ تَس دیُن؟ سُہ چھُ مٲلِک مجاز۔ تٔمِس چھُ سورُے بَنومُت، کمپیوٗٹر چھُنہ تٔمۍ سُنٛد مثلاً۔ خۄدا تہٕ رسوٗل کٔرِنۍ، ییٚمِس نہٕ بَچہِ چھُ، خۄدا تہٕ رسوٗل سوزنَس بَچہِ۔ وٕنکٮ۪ن وقتہٕ کہِ پاس سوزنَس، کیٛازِ وقت چھُ وٕنکٮ۪س ہیوٚتُن ویسا، بیٚیہِ چھُنہٕ وقت واتُن۔ اَمہِ کی پاس کٔرنَس، یُس کانٛہہ آسہِ بے اولاد، تَس کٔرِن خۄداے اولاد کٔرِنَس عطا۔ یہِ چھُ سون دعا۔ تہٕ سٲنِس فقیٖر سُنٛد دعا تہِ چھُ یی، کیٛازِ اَسہِ چھُ عٲجِز آسہِ کانٛہہ، خۄدا کٔرِنَس رحم۔ گوٚو نا ٹھیٖک؟ لہذا اَسہِ تہِ کٔرِن رحم، میٲنِس عیالَس تہِ کٔرِن رحم۔ یہِ چھُ مسلہٕ۔ کیٛازِ ییٚلہِ مےٚ خۄدا صٲب یِم وارٕ وارٕ تھایہِ، مےٚ تہِ چھُ سہوٗلیت یِوان، پوٚژھ چھُم یِوان، چاے کپ چھُس بَنان، بَتہٕ رَژھ تہِ، اگر مثلاً چھُ بَتہٕ رَژھ تہِ چھَس بَنان۔ بیٚیہِ خاص کر بہٕ وَنَے پَنٕنۍ دٔلیٖل، کیٛازِ بہٕ چھُس دۄہَس سونٛچان پَنُن، ہے، مےٚ تہِ چھِ واتان چاے، مےٚ تہِ چھِ واتان، مگر چھُنہ مثلاً، مےٚ چھِ خاندارنہِ، سُہ تہِ چھِ کمزور۔ کمزور، واریاہ کمزور۔ مگر اکھ چیٖز چھُ، تَس تہِ چھُ واتان۔ أکِس سۄ چھَنہٕ مےٚ نِش آسان ڈٔلِتھ اکھ زَرٕ، نہ دۄہَس، نہ راتَس، ہۄ کیٛاہ ہوت چھِ آسان۔ آز تٔمۍ ییٚلہِ یہِ ہاونٲو یوکُن، حالانکہ سٲلَن تھی چھَنہٕ سۄ آسان، بوز خۄدا ییٚتہِ چھِ یِوان، نہ، تَمہِ ساتہٕ ییٚتی آسان۔ مگر ییٚمہِ ساتہٕ تُہۍ ہووُ، تٔمۍ تُل سامان، سُہ درٛاے ہور، نَتہٕ ییٚتی آسہِ۔ تَوَے ووٚن مےٚ کَتہِ یٲری خۄداے۔ آمین۔ تھٲینَے صحتِ کٲمِل، کیٛازِ ژٕ چھُکھ اَصٕل نفر، تہٕ بہرحال زۄنہٕ وولُے چھُکھ۔ زۄنہٕ وولُے چھُکھ۔